ژٕ تہِ کوٚرمُت موبایل بنٛد، پتہٕ چھُکھ ژٕ انٹرگیشن کٔرمٕتۍ چھِکھ ژٕ، دنٛد چھِ ژےٚ پھٕٹرٲومٕتۍ۔ اگر پھٲسۍ دِژ ژےٚ، نٔلۍ کتھ کیٛاہ پھٕٹرٲوہَس؟ زنٛگہِ کتھ کٔنۍ کَرے ٹارچر؟ أمِس چھِ یہِ تہٕ دنٛد ووٚٹھ پھٕٹرومُت، أمِس چھِ زخم تہٕ سۭتۍ چھِ شاک چھِ کھسان۔ یِمو کیٛاہ کَم مٲرکھ یہِ بٔچی؟ 21 کِنہٕ 22 ؤری چھِ کوٗر۔ جناب، سٲنۍ لڑکی حظ ٲس سٹاٹس أمِس سۭتۍ لَو کران۔ پتہٕ حظ کٔر سانہِ لڑکی کٲم، أمۍ حظ نی یہِ لڑکی سٲنۍ، واتنٲوٕن کویل مقام۔ ٹھہرے نہٕ مےٚ کَتھ کَرنَسٕے، یہِ ووٚتھ اورٕ ہیٚرِ پٮ۪ٹھ بۄن واپَس، یہِ ٹھہرے نہٕ کَتھ کَرنَس کِہیٖنۍ تہِ۔ اَدٕ گٔے یہِ زٔنۍ، أمۍ ووٚن، دوٚپُن، ہے، أمۍ ہسا چھِ أمۍ تُہٕنٛزِ نۄشہِ دِژمٕژ پھٲسۍ پانَس۔ ییٖژہن چھِ مےٚ پَتہ، یِمو تُلُکھ گاسہٕ، گاو چٲوٕکھ ٹھیٖک ٹھاک پٲٹھۍ، گٔے یِم پَتہٕ پَنُن گَرٕ۔ أسۍ تہِ ژاے اَندَر، اَسہِ تہِ کوٚر بَروسہٕ، أسۍ تہِ کھیوٚو بَتہٕ، أسۍ تہِ شۄنٛگۍ خۄش تہٕ خۄشحال ٲسۍ۔ ناظرین، اس ویڈیو میں ہم بات کرنے جا رہے ہیں ایک دردناک واقعہ کے بارے میں جو بانڈی پورہ میں پیش آیا تھا محض 22 سالہ لڑکی کے ساتھ۔ ناظرین، آج میں آپ لوگوں کے سامنے دونوں سائیڈ کی سٹوری لایا ہوں، میکے والوں کا کیا کہنا ہے اس کے حوالے سے اور سسرال والوں کا کیا کہنا ہے اس کے حوالے سے۔ آپ لوگوں کو سب کچھ سمجھ میں آ جائے گا آخر اس کے ساتھ کیا ہوا تھا۔ آپ کو یہ بھی سمجھ میں آ جائے گا اس ویڈیو میں اس کی شادی کیسے ہوئی۔ آپ کو اس ویڈیو میں یہ بھی سمجھ میں آ جائے گا اس دن اس کے ساتھ کیا ہوا تھا، جس دن اس کے ساتھ یہ واقعہ پیش آیا تھا۔ مہربانی کر کے اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا۔ میکے والوں کا کیا کہنا ہے اور سسرال والوں کا کیا کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ برادر حظ۔ کیٛاہ معاملہٕ گوٚو؟ أمِس زبردستی گۄڈٕنٮ۪تھ کوٗر، سٹاٹس اوس لَو کران، نِن زبردستی کوٗر۔ پتہٕ حظ آے یِم دَہہِ دۄہہِ، کوٗر تھٲوٕکھ یِمو گرِ۔ پتہٕ حظ یِم دَہہِ دۄہہِ سرپنچ کویلُک، تِم آے اَسہِ گرٕ، یِم بیٖٹھۍ اَتہِ، یہِ چھِ کوٗر درٛامٕژ، یہِ گوٚو یِمن دِنۍ کالہٕ، تُہۍ ٲسِو منٛگان معٲفی، میٛٲنۍ ٹوٗپۍ چھِ یہِ کہِ میٛٲنِس عزتہٕ کٔرِتھ دِیِو یِم رِشتہٕ۔ اَسہِ دیُت یِمن رِشتہٕ، پتہٕ أنۍ اَسہِ گرٕ یہِ، پتہٕ پٔرۍ اَصٕل پٲٹھۍ نِکاح أمِس گرِ اَسہِ۔ یہِ آے یِمن یور دۄہ گنٛڈنہِ، پتہٕ آے دۄیہِ ترٛیٚیہِ دۄہہِ، دِتُکھ یِمو ڈیٹ، أسۍ وَسو یور نِکاح پَرنہِ۔ پوٚرُکھ حظ نِکاح شِکاح پٔرِکھ، بوٚرُکھ أمِس مہر یِمو ییٚتی۔ تِم ہسا ٲسۍ سۭتۍ۔ پَتہٕ ہسا أنۍ رٔٹۍ أسۍ گرِ، یِمو ہسا ووٚنُکھ اَتھ، أسۍ پیارو 2 ؤرِین، تُہۍ ژھٲنٛڈِو گۄڈٕ بٲیِس، أسۍ کَرو خانٛدر أمِس، ییٚلہِ تۄہہِ چھُ گرٕ پیوٚمُت پَتھر، بٲیِس ژھٲنٛڈِو، أسۍ کَرو خانٛدر۔ اَسہِ تہِ حظ ووٚن، أسۍ ژھانٛڈو بٲیِس، أسۍ کَرو اِکوَٹَے خانٛدر۔ اَسہِ حظ چھُنہٕ رٲبطہٕ کوٚرمُت کِہیٖنۍ، یِمو ہسا چھِ اوترٕ رٔٹمٕژ ژیٖرۍ، یِمو ہسا تٔمۍ کوٚرمُت یہِ ہمساے بٔچی فون۔ ہمساے بٔچی چھُ کوٚرمُت فون 8:30۔ 8:30 چھُ کوٚرمُت تٔمِس فون، اَسہِ ہسا چھِ مےٚ سۭتۍ کَران، تُہۍ چھِوا ٹھیٖک، گَرِ چھِوا ٹھیٖک، اَصٕل پٲٹھۍ چھِوا ٹھیٖک؟ تٔمۍ ووٚن، أسۍ چھِ ٹھیٖک۔ 9:30 چھِ أمِس کٔرمٕژ کٲم یِمو، فون نِمُت کَنہٕ تَل۔ أمۍ چھُ ووٚنمُت تٔمِس، اَسہِ چھُ لَڑٲے چَلان، گَرِکٮ۪ن چھِ چَلان لَڑٲے۔ یِمو چھُ پَتہٕ تٔمِس 5:30 پَتھ کُن أمِس سُچ کوٚرمُت موبایل بنٛد، پَتہٕ چھُکھ ژٕ انٹرگیشن کٔرمٕتۍ چھِکھ ژٕ، دنٛد چھِ ژےٚ پھٕٹرٲومٕتۍ۔ اگر پھٲسۍ دِژ ژےٚ، نٔلۍ کَتھ کیٛاہ پھٕٹرٲوہَس؟ زنٛگہِ کَتھ کٔنۍ کَرے ٹارچر؟ أمِس چھِ یہِ تہٕ دنٛد ووٚٹھ پھٕٹرومُت، أمِس چھِ زخم تہٕ سۭتۍ چھِ شاک چھِ کھسان۔ یِمو کیٛاہ کَم مٲرکھ یہِ بٔچی؟ 21 کِنہٕ 22 ؤری چھِ کوٗر۔ 2 ؤری گٔے أمِس نِشٲنی، أسۍ چھِ ترٛیٚیِم ؤری چَلان۔ اَسہِ ووٚن اوترٕ، أمۍ سُنٛد مول دَل آو سون، تٔمۍ ووٚن، دوٚپُن، تُہۍ چھِو لٔڑکہٕ یِتھ کٔنۍ گَرٕ چھِ پھٕٹِتھ۔ آے اَسہِ تیٚلہِ دِلاس دِنۍ۔ پَتہٕ کٔرٕکھ کَتھ، دوٚپُن، مےٚ چھُ وَنان لٔڑکہٕ، تۄہہِ چھُنہٕ مےٚ سۭتۍ کِہیٖنۍ، تۄہہِ چھُنہٕ مےٚ سۭتۍ کِہیٖنۍ۔ سُہ آو سُہ کَتھ کٔرِتھ، یہِ نِیِکھ، دوٚپُکھ، سۄ چھِ جیٚمۍ۔ پُلیٖسَس کوٚر اَسہِ فون، یہِ یِتھ کٔنۍ چھُ بٔچی، تِمو ووٚنُکھ، أسۍ کَرو أمۍ وٕچھ، أمۍ تھوٚو سُچ بنٛد۔ اگر أمِس مول تھوٚوُکھ بنٛد، أمِس پُلیٖس یا أہٕنٛدٮ۪ن گَرِکٮ۪ن کِتھ کٔنۍ کوٚر فون، أمِس مول چھُ بنٛد؟ ییٖتِس کالَس یِمَن أنٛدرٕ کِنۍ سٲزِش ٲس کٔرِتھ۔ پَتہٕ چھِ وَنان پُلیٖس، یہِ ہسا چھِ پنٛنِس خانٛدارَس سۭتۍ۔ آز ووٚتھ ژھٕنِکھ مٲرِتھ۔ اَسہِ چھِ لَگان 10:30 پَتہ، یِمو چھِکھ مٲرمٕژ کالہٕ، تٔمِس اوس ٹوٚنٛگُر گوٚمُت، سُہ چھِ شِٹھیمٕژ، تٔمِس چھِنہٕ کانٛہہ حِسابٕے تھوٚومُت یِمو۔ تٔمِس چھِ پھٕٹرَتھ سۭتۍ، تٔمِس اگر مےٚ بہٕ ترٛاوَن، أمِس چھِ یوٗت ٹارچر کٔرِتھ، کٕہٕنۍ ہیٚکہِ نہٕ۔ اوس اَسہِ حظ یِم گوٚو یہِ شہر، تُجِن یہِ بٔچی تہٕ ژوٚل حظ یہِ شہر۔ شہر پَتہٕ حظ آو یہِ بیوٗٹھ ییٚتہِ کینٛہہ کالا 5-8 دۄہَن یَتھ میٛٲنِس مکانَس منٛز۔ تَمہِ پَتہٕ ہسا گوٚو یہِ با مَشوَرَن، مےٚ ووٚن أمِس، مےٚ دوٚپمَس، "ژٕ گژھ، یَتھ چھِ مےٚ پِترَس کوٚر مےٚ زارٕ پار، ہیوٚتُم تَس کَمرٕ۔" مےٚ دوٚپمَس، "تُہۍ روٗزِو نہٕ ییٚتہِ ٹھیٖک کینٛہہ تہِ، لہذا کٔرِتھ جناب تُہۍ بِہِو تَتی۔" یِم بیٖٹھۍ تَتہِ حظ تہٕ 4 رٮ۪تَن ٲسۍ یِم تَتی۔ یِم ٲسۍ ٹھیٖک پٲٹھۍ کٲم کار کَران۔ اوترٕ حظ گٔے کٲم ہَے، ییٚمہِ دۄہ یہِ واقعہ چھُ گژھان، تَمہِ دۄہ چھُس بہٕ صُبحٲے گژھان دۄد ہٮ۪تھ۔ مےٚ دوٚپُکھ، "ہے، ایج آوا یور دۄد ہٮ۪تھ؟" دوٚپُکھ، "نہ، سُہ نہ سا آو نہٕ کینٛہہ۔" مےٚ دوٚپمَس، "سُہ کیٛازِ آو؟" تَمہِ پَتہٕ چھُس بہٕ پِتٕر بٲیِس وَنان، مےٚ دوٚپمَس، "ہے، تَتھ سۭتۍ دِتہٕ اَتہِ نظر، تِم کیٛازِ چھِنہٕ دۄد ہٮ۪تھ گٔمٕتۍ؟ یہِ اَتہِ کیٛاہ دٔلیٖل چھِ؟" اَتہِ ہسا چھِ پَتہٕ ہمساے باے اَکھ مےٚ اَتھ وَنان، ہے، دَپان چھِ، ہے، یِتھ کٔنۍ ہاے، یہِ لٔڑکہٕ ٹھہریو نہٕ مےٚ کَتھ کَرنَسٕے، یہِ ووٚتھ اورٕ ہیٚرِ پٮ۪ٹھ بۄن واپَس، یہِ ٹھہریو نہٕ کَتھ کَرنَس کِہیٖنۍ تہِ۔ اَدٕ گٔے یہِ زٔنۍ، أمۍ ووٚن، دوٚپُن، ہے، أمۍ ہسا چھِ أمۍ تُہٕنٛزِ نۄشہِ دِژمٕژ پھٲسۍ پانَس۔ یِژٕے یٲژ چھِ دٔلیٖل جناب۔ نہ حظ، نہ، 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 نہ۔ اَکہِ دۄہ گوٚو یِمَن ماجہِ پٔتھرَن بکواس تہٕ تَمہِ پَتہٕ ؤژھ موج أمِس لٔڑکَس اَتھِ، دیُتنَس ہُتہِ پَرچہِ۔ نہ، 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 ٹوٹل نہٕ، یہِ آیہِ نہٕ نزدیٖکٕے کِہیٖنۍ تہٕ نہ کانٛہہ ووٚنُے نہٕ أمۍ، نہ کانٛہہ چیٖزٕے۔ یِم ٲسۍ الگ ٹھیٖک پٲٹھۍ۔ پَتہٕ آیہِ ژیٖرۍ ؤتھۍ أسۍ آیہِ۔ وٲلِکھ أسۍ تھانَس پٮ۪ٹھ تہٕ پَتہٕ کھوٚت یہِ ژیٖرۍ واپَس حظ۔ ؤژھ أمِس خانٛداری تہِ بَتہٕ ہٮ۪تھ وَتہٕ ہٮ۪تھ کیٛاہ تام۔ ژیٖرۍ کھٔتۍ یِم بیٚیہِ، ٲسۍ بیٚیہِ ٹھیٖک ٹھاک۔ نہ، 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 کانٛہہ قٕصہٕ، اَسہِ تھی حظ درٛاے یِم ٹھیٖک۔ تٔمۍ حظ ووٚن، دوٚپُن، نہ، اَسہِ گٔے نہٕ کانٛہہ لَڑٲے۔ تٔمۍ ووٚن نہٕ کانٛہہ، تٔمۍ ووٚن، دوٚپُن، یُتُے تٔمِس ووٚنُے مےٚ، دوٚپمَس، یو، ژےٚ ما کوٚرُتھ بکواس أمِس خانٛداری سۭتۍ؟ دوٚپُن، نہ۔ سُہ حظ چھُ وَنان لٔڑکہٕ، مےٚ گوٚو نہٕ کانٛہہ بکواسٕے۔ سُہ چھُ وَنان آل ٹوٹل یی مےٚ نہ حظ گوٚو۔ یہِ حظ آسہِ یِمَن پَتہ، یہِ ما چھِ مےٚ پَتہ۔ أسۍ ٲسۍ راتھ کیُتھ شۄنٛگِتھ، کیٛاہ پَتہ چھِ، نیٚنٛدٕر تہٕ موت چھِ۔ أسۍ ٲسۍ، مطلب، یِم ٲسۍ بیٚکِس مکانَس منٛز، أسۍ ٲسۍ یوکُن۔ یہِ چھَنہٕ اَسہِ پَتہ۔ ییٖژ ہَن چھِ مےٚ پَتہ، یِمو تُلُکھ گاسہٕ، گاو چٲوٕکھ ٹھیٖک ٹھاک پٲٹھۍ، گٔے یِم پَتہٕ پَنُن گَرٕ۔ أسۍ تہِ ژاے اَندَر، اَسہِ تہِ کوٚر بَروسہٕ، أسۍ تہِ کھیوٚو بَتہٕ، أسۍ تہِ شۄنٛگۍ۔ خۄش تہٕ خۄشحال ٲسۍ یِم۔ بَس ییٖژ ہَن چھِ اَسہِ پَتہ، باقٕے چھِنہٕ اَسہِ تَمہِ پَتہٕ پَتہ کِہیٖنۍ۔ صُبحٲے لٔج اَسہِ پَتہ، آو یِہوٚے کوٚٹ، دوٚپُن، أمۍ چھِ دِژمٕژ پھٲسۍ۔ بس پَتہٕ چھَنہٕ اَسہِ پَتہ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس کیس کی جلد سے جلد تحقیقات ہو جائے اور اس کے ساتھ کوئی انصاف ہو جائے۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔